الحمد لله الذي أنزل على عبده الكتاب ولم يجعل له عوجا۔ سبحان اللہ۔ رسول کریم فرموو صلی اللہ علیہ وسلم، فرموو، اے یہودیو، تُہۍ آیوا مےٚ یہِ سوال کرنہِ، تُہۍ چھِوا شاید یہِ راے کہِ نبی سانہِ نوٗر غیب کینٛہہ، نبیَس چھُنہٕ علم عطا کینٛہہ، نبیَس چھُ خدایَن کوٚرمُت عطا علمِ غیب۔ سبحان اللہ۔ کٔمۍ چھُس عطا کوٚرمُت؟ بڑِ ؤنِو، کٔمۍ چھُس عطا کوٚرمُت؟ خدایَن۔ یعنی نبیَس چھُنہٕ پنُن علمِ غیب کینٛہہ، بلکہِ نبیَس چھُ علم کوٚرمُت عطا خداوندِ کریمن۔ اگر تۄہہِ جوانن بیٚیہِ تہِ آسیو علمُک شوق، بوٗزِو سورہ جن، قرآن مجید بیان کران، علم الغیب فلا یظہر علی احد الا من ارتضی من رسول۔ علم الغیب فلا یظہر علی احد الا من ارتضی من رسول۔ خدا فرماوان دپان، علمِ غیب چھُس نہٕ کٲنٛسہِ دِوان۔ سبحان اللہ۔ علمِ غیب چھُس نہٕ بہٕ کٲنٛسہِ دِوان۔ الا من ارتضی من رسول، مگر ییٚمِس رسولس رٲضۍ چھُس، تٔمِس چھُس دِوان۔ سبحان اللہ۔ نبیَس چھا خدا رٲضۍ کِنہٕ ناراض؟ رٲضۍ۔ بڑِ بڑِ ؤنِو سٲری، رٲضۍ چھُسا کِنہٕ ناراض؟ رٲضۍ۔ ییٚلہِ وۄنۍ رٲضۍ چھُس، تیٚلہِ چھُ نبیَس علمِ غیب تہِ۔ بہٕ چھُس عربِک سٹوڈنٹ تہِ، بہٕ چھُس عربی زانن وول تہِ۔ نبی چھُ درٛامُت نبا اندر۔ کَمہِ منٛز چھُ درٛامُت؟ نبا اندر۔ بڑِ ؤنِو، کَمہِ منٛز؟ نبا۔ ہے، ؤنِو حض سٲری۔ نبا۔ نبا اندر۔ نبا چھِ وَنان خبرِ۔ نبا چھِ وَنان خبرِ۔ النبی چھِ وَنان غٲبٕچ خبر دِوان وول۔ سبحان اللہ۔ گویا نبی چھُ آسنٕے سُے یُس غٲبٕچ خبر دِیہِ۔ آ، یُس غٲبٕچ خبر۔ جوانو، طرف کے جواب دے دو، یُس غٲبٕچ خبر دِیہِ۔ رسول کریم بیان کران، اصحاب الکہف والرقیم۔ بوٗزِو میانیو صحابو، بوٗزِو یہوٗدیو، تۄہہِ اوسوٕ یہِ جواب، یِم اصحابِ کہف کٕم گٔے، یِم اصحابِ کہف کٕم گٔے؟ یہِ چھِ سۄ جماعتا ییٚلہِ دقیانوس سُنٛد زمانہٕ اوس۔ کٔمۍ سُنٛد زمانہٕ اوس؟ دقیانوس سُنٛد۔ یہِ چھُ 451 عیسوی ہُنٛد بیان کران جناب محمد عربی۔ صلی اللہ علیہ وسلم۔ حضرت عیسیٰ علیہ السلامس پٮ۪ٹھ 451 ؤری بعدٕچ خبر ونان جناب حضرت محمد عربی۔ صلی اللہ علیہ وسلم۔ یہوٗدیو اوس کتابن منٛز پوٚرمُت، یہوٗدیو اوس توراتس منٛز، انجیلس منٛز، زبورس منٛز پوٚرمُت، یِمو اوس پوٚرمُت اصحابِ کہفن ہُنٛد واقعہ، مگر یِمن ٲس پتہ نبیَن چھُ بظٲہِر کٲنٛسہِ اُستادس نِش پوٚرمُت۔ أسۍ ترٛاوو سوال تہٕ نبی کونین ہارن، مگر نبی کونینن دوٚپُکھ، میں خود پڑھنے والا نہ ہوں، میرا استاد تو خدا ہے۔ سبحان اللہ۔ اُستاد چھُ دُنیٲیی اُستاد، مگر مےٚ چھُ سُہ اُستاد یُس 18,000 عالمیٖنن ہُنٛد پالن ہار۔ سبحان اللہ۔ 18,000 عالمیٖنن ہُنٛد پالن ہار۔ کائناتن چھُ نبی پانے یُس صلی اللہ علیہ وسلم۔ نبی کونین چھِ جواب دِوان، دَپان چھِ ییٚلہِ دقیانوس سُنٛد زمانہٕ اوس، کٔمۍ سُنٛد زمانہٕ؟ دقیانوس سُنٛد۔ ییٚلہِ دقیانوس سُنٛد زمانہٕ اوس، یہِ اوس ظٲلِم بادشاہ۔ کیٛاہ اوس؟ ظٲلِم بادشاہ۔ یہِ اوس ظٲلِم بادشاہ، جٲبِر بادشاہ۔ یہِ اوس سٮ۪ٹھاہ ظٲلِم یہِ بادشاہ۔ یہِ اوس لُکن قتل کران، یہِ اوس کۄکرٮ۪ن سجدٕ دیاوناوان، یہِ اوس غیر اللہن سجدٕ دیاوناوان۔ غیر اللہ کٕم گٔے؟ غیر اللہ گٔے پوٚتُلۍ۔ کٕم حض؟ پوٚتُلۍ۔ ؤنِو حض بڑِ، کٕم گٔے؟ پوٚتُلۍ۔ ولی چھِنہٕ غیر اللہ کینٛہہ، ولی چھِ اہل اللہ۔ ذرا توجہ کیا تھا، سبحان اللہ۔ اَتھ پٮ۪ٹھ چھِ أسۍ نٮ۪بر کرُن۔ غیر اللہ گوٚو خۄدا صٲبُن شریٖک۔ کانٛہہ چھُنہٕ دستگیٖرس سجدٕ کران کینٛہہ۔ تُہۍ ما چھا کانٛہہ دستگیٖرس سجدٕ کران؟ دستگیٖر چھُ صرف سون پیٖرِ کٲمِل تہٕ خۄداے سُنٛد بنٛدٕ۔ سون پیٖرِ کٲمِل تہٕ خۄداے سُنٛد بنٛدٕ۔ نبی چھُ سون رسوٗل تہٕ خۄداے سُنٛد بنٛدٕ۔ أسۍ چھِنہٕ نبیَس سجدٕ کران کینٛہہ، أسۍ چھِنہٕ ؤلِیَن سجدٕ کران کینٛہہ۔ غیر اللہ گٔے یِم، یِمن زن سجدٕ یِن کرنہٕ، بُتن چھُ غیر اللہ آمُت وننہٕ۔ یِمن یہِ اوس غیر اللہن سجدٕ کرناوان، یہِ اوس یِمن بُتن۔ تُہۍ چھِو حض سٲری بیدارٕے؟ محبت سان ؤنِو اَکہِ لَٹہِ سٲری سبحان اللہ۔ سبحان اللہ۔ یہِ اوس یِمن کیٛاہ کرناوان وۄنۍ؟ سجدٕ کرناوان۔ آ، ؤنِو بڑِ بڑِ، کیٛاہ اوس کرناوان؟ سجدٕ۔ ییٚلہِ سجدٕ اوس یِمن کرناوان وغیرہ باقٕے چیٖز۔ ہر کُنہِ قومس منٛز چھُ ظُلُم آسان، جبر آسان، مگر واریاہ لُکھ چھِ تِم، یِم خاموش بیٚہوان چھِ۔ واریاہ لُکھ چھِ یِم کھوٚچن منٛز بیٚہوان چھِ، کُٹھٮ۪ن منٛز بیٚہوان چھِ، نٮ۪بر چھِنہٕ ظُلمس خلاف نیران کینٛہہ، جبرس خلاف نیران کینٛہہ، مگر کینٛہہ چھِ تِم تہِ آسان۔ غلط کیا کہہ دو جوانو، سبحان اللہ۔ کینٛہہ چھِ تِم تہِ آسان، یِم چھِ دَپان، ہمیں کسی کی ضرورت نہیں، لوگ ناراض ہو جائے، ہو جانے دو، مخلوقات ناراض ہو جائے، ہو جانے دو، کُس ناراض گژھِ کیٛاہ گژھِ، مگر ہم آنکھ سے آنکھ ملا کر، باطل کی آنکھ سے آنکھ ملا کر حق کی بات کہنے کے لیے ہمیشہ تیار رہیں گے۔ واریاہ ما چھِ کھوٗژِل آسان، یِم اَنٛد کُن بیٚہن، یِم کھٔسِتھ بیٚہن۔ ہر دورس منٛز چھُ یہِ آمُت کہِ واریاہ چھِ، یِمن گژھِ بَتہٕ بَنُن، چاے بَنٕنۍ، باقٕے چیٖز بَنُن۔ قومس کیٛاہ بَنہِ؟ ان کو اس سے غرض کچھ نہیں ہے۔ باقٕے لُکن، مُسلمانن کیٛاہ بَنہِ؟ ان کو اس سے کچھ غرض نہیں ہے۔ جوانوں کو کیا بنے گا؟ ان کو اس سے کچھ غرض نہیں ہے۔ مگر تِمن چھُنہٕ لُکن ہُنٛد خیال آسان کینٛہہ۔ مگر کینٛہہ چھِ اہلِ دِل تِم تہِ آسان، کینٛہہ چھِ اہلِ معرفت تِم تہِ آسان، یِم پننٮ۪ن گرن نار دِتھ نیران چھِ مٲدانس منٛز، دَپان، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ زُو تہِ چونُے، یہِ جان تہِ چٲنی، یہِ زُو اگر فدا گژھِ، یہِ گژھِ نہٕ ہسپتالس منٛز ویٚنٹِلیٹرس پٮ۪ٹھ گژھُن ختم کینٛہہ، بلکہِ یہِ گژھِ مسجدن منٛز چون ذِکر کران کران ختم گژھُن، یا رسول اللہ۔ یہِ زُو گژھِ مٲدانن منٛز لُکن عشقِ رسول پران پران ختم گژھُن۔ یہِ جسم گژھِ جوانن اندر عشقِ رسول بیدار کران کران ختم گژھُن۔ تُہۍ تہِ چھِوا یژھان تِمنٕے جوانن منٛز شٲمِل گژھُن؟ انشاءاللہ۔ تُہۍ ؤنِو سٲری انشاءاللہ۔ وۄنۍ ییٚلہِ یِم ظُلُم جبر، ییٚلہِ نہٕ وۄنۍ واریاہ برداشت ٲسۍ کران، یہِ دقیانوس اوس یِمن وَنان، یُس وۄنۍ یہِ عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلام چھُ خدایہِ سُنٛد بندٕ، بیٚیہِ چھُ رسول خدایہِ سُنٛد، سُہ کرہون أسۍ بازرس منٛز تہٕ پتہٕ کرہون بازرس منٛز قتل۔ کیٛاہ کرہون بازرس منٛز؟ قتل۔ اصحابِ کہفن تہِ آو یی وننہٕ، اگر تُہۍ مٲنِو عیسیٰ روح اللہ خدایہِ سُنٛد پیغمبر، تُہۍ یِیِو قتل کرنہٕ۔ کیٛاہ یِیِو؟ قتل کرنہٕ۔ یِم درٛاے شےٚ جوان۔ کٔژ جوان؟ شےٚ جوان۔ تُہۍ چھِوا بیدارٕے؟ کٔژ جوان درٛاے؟ شےٚ جوان۔ شےٚ جوان درٛاے تِم۔ دوٚپُکھ، اگر اَسہِ عیسیٰ علیہ السلامس، اگر حق وننس پٮ۪ٹھ اَسہِ مارن، اگر حقیقت وننس پٮ۪ٹھ اَسہِ گالٮ۪ن زِندَے تہِ مارن، مگر ہم جان دے دیں گے، لیکن حقیقت کو نہیں چھپائیں گے۔ سبحان اللہ۔ أسۍ ہسا نیرو، أسۍ نیرو مٲدانس منٛز، أسۍ نیرو، أسۍ وٕچھو أسۍ کیٛاہ کرِ دقیانوس۔ اگر قتل کرِ، اس کا کام قتل کرنا ہے، لیکن رب کا کام بچانا ہے۔ سبحان اللہ۔ خدایہِ سٕنٛز کٲم چھِ بچاوُن، أمۍ سٕنٛز کٲم چھِ قتل کرُن۔ ظالم تیرا کام ظلم کرنا ہے، جابر تیرا کام جبر کرنا ہے، حاسد تیرا کام حسد کرنا ہے، لیکن رب کا کام ہے کہ بچانا، رب کا کام ہے مصیبتوں سے بچانا، رب کا کام ہے ظلم سے بچانا۔ فرماوان ییٚلہِ وۄنۍ یِم درٛاے سٲری دوان دوان، ییٚلہِ یِم پکان پکان وٲتۍ، ییٚلہِ یِم أمِس برونٛٹھ کَنہِ دقیانوسَس برونٛٹھ کَنہِ کھڑا آیہِ کرنہٕ، دقیانوسَن دوٚپُکھ، ؤنِو سا، تُہۍ چھِو سزایہِ موت، تُہۍ چھِو سزایہِ موت۔ تُہۍ ترٛاوہون نہٕ أسۍ زِندٕ کینٛہہ، تُہۍ چھِو مَرُن وۄنۍ، تُہۍ چھِو یہِ دُنیا ترٛاوُن، کیٛازِ تُہۍ چھِو بار بار لُکَن ووٚنمُت، عیسیٰ چھُ خدایہِ سُنٛد۔ مگر بیان کُس چھُ کران؟ حضرت محمد عربی۔ صلی اللہ علیہ وسلم۔ یہِ چھَنہٕ دٔلیٖل تھوڑی کینٛہہ، تُہۍ وٕچھِو اَمہِ منٛز کٕم نُکات میلنو تۄہہِ، اَمہِ منٛز کُس ہدایت میلیو تۄہہِ قرآن مجیٖد۔ یہِ چھَنہٕ صرف دٔلیٖل وَنٕنۍ کینٛہہ۔ اَسہِ چھُنہٕ مقصوٗد صرف ٹائم پاس کرُن کینٛہہ، بلکہ آپ سمجھو قرآن مجید کو جو بغور مطالعہ کرتا ہے، جو قرآن مجید کی گردش کرتا ہے، اس کو دیکھو کتنی چیزیں مل جاتی ہیں انشاءاللہ۔ آج آپ سب مالا مال ہو جاؤ گے انشاءاللہ الرحمن۔ لیکن سٲری انشاءاللہ۔ فرماوان ییٚلہِ یِم وۄنۍ درٛاے، یِم شٮ۪نوَے جوان، ییٚلہِ وۄنۍ یِم درٛاے پکان پکان، ییٚلہِ یِم دقیانوسَس نِش آیہِ رٹنہٕ، ییٚلہِ یِم قٲد آیہِ کرنہٕ، دقیانوسَن دوٚپُکھ، دوٚپنَکھ، ؤنِو جوانو، تُہۍ چھِو وَنان خۄدا مانان اَکھ۔ یِمو دوٚپُکھ، أسۍ چھِنہٕ خۄدا مانان اَکھ، بیٚیہِ چھِنہٕ أسۍ مانان عیسیٰ علیہ السلام خۄداے سُنٛد بندٕ۔ آ، ؤنِو سٲری، خۄداے سُنٛد رسوٗل تہٕ تٔمۍ سُنٛد بندٕ۔ ییٚلہِ أمۍ یُتُے بوٗز، دقیانوس آو تختہٕ پٮ۪ٹھ بۄن لگاونہٕ۔ أمِس اوس سٮ۪ٹھاہ تختُک شوق، اَمہِ کُرسی ہُنٛد چھُ زیادَے شوق آسان، أمِس چھِ زیادَے مستی آسان، أمِس چھِ زیادَے مستی آسان۔ تَوَے دَپیٛاو بہلول داناہَن اَکہِ دۄہ ہارون رشیٖدَس، ییٚلہِ کُرسی پٮ۪ٹھ بہلول دانا کھوٚتُس، ییٚلہِ ہارون رشیٖد سٕنٛدِس دربارَس منٛز بہلول دانا فقیٖر آو، ییٚلہِ کُرسی پٮ۪ٹھ گوٚو بادشاہی تختَس پٮ۪ٹھ کھٔسِتھ، یِم وزیٖر ؤتھۍ، یِمو لٲگۍ دُرو سۭتۍ چوب دِنۍ۔ دوٚپُس، بہلول تھوٚد وۄتھ، یہِ چھُ بادشاہی تخت، بہلول چھُ آسان، بہلول چھُ ٹھاٹھٕ ماران، یہِ چھُ یورٕ آسان، اورٕ چھُ یِم زور زبردستی کران۔ ہارون رشیٖد ژاو اندر، دوٚپنَس، ہے بہلول، میانہِ تختہٕ پٮ۪ٹھ وَس بۄن، ژٕ کیٛازِ چھُکھ آسان؟ دوٚپنَس، بہٕ چھُس اکھ درد آسان، بہٕ چھُس دَپان، بہٕ بیٚہوس پٔہرَس چٲنِس تَتھ بادشاہی تختَس پٮ۪ٹھ، مےٚ دیُتُکھ یوٗتاہ سزا، ییٚمِس عُمر آسہِ ووتمُت تَتھ تختَس پٮ۪ٹھ بِہِتھ، تٔمِس کوٗتاہ سزا دی خۄدا؟ زیُٹھ بَنُن چھَنہٕ سہل کَتھ، رہبر بَنُن چھَنہٕ سہل کَتھ۔ اس لیے چھُ رہبرس قدم قدم، وقت وقت، پکان پکان، پھۄکھ دی دی قدم پٮ۪وان ترٛاوُن۔ کیٛازِ کہِ أمِس چھُ حساب مخلوقاتُک، أمِس چھُ حساب لُکن ہُنٛد، أمِس چھُ دیُن قومُک حساب، أمِس چھُ دیُن تٔمِس تہِ حساب۔ ییٚتہِ حضرت فاروق اعظمس 23 ؤرین پیوٚو حساب دیُن صرف اَکہِ کَتھِ خٲطرٕ کہِ أمۍ اوس کٔدٕل بنوومُت، کٔدلس منٛز اوس جانورس پھسیمٕژ زنٛگ۔ کوئی آسان نہیں ہے مسلمان بننا، کوئی آسان نہیں ہے اسلام میں آ جانا، کوئی آسان نہیں ہے اسلام میں داخل ہو جانا۔ اسلام چھُنہٕ صرف بتہٕ کھیوٚن کینٛہہ، اسلام چھُنہٕ صرف چاے چیٚنۍ کینٛہہ، اسلام چھُنہٕ صرف گرس منٛز بِہُن کینٛہہ، بلکہ مٲدانس منٛز نیٖرِتھ اَمہِ پتہٕ لُکن اندر بیدٲری پٲدٕ کرٕنۍ، اس کا نام بھی اسلام ہے۔ ییٚلہِ وۄنۍ یِم درٛاے، یِم شےٚ جوان، کٔژ جوان؟ شےٚ جوان۔ ییٚلہِ وۄنۍ یِم شےٚ جوان درٛاے پکان پکان، أمۍ دوٚپُکھ أمۍ دقیانوٗسَس، دوٚپنَس، مےٚ چھُ تُہنٛدٮ۪ن رویَن کُن نظر پٮ۪وان، تُہۍ چھِو جوان۔ مےٚ حظ چھُ تُہنٛدٮ۪ن رویَن کُن نظر پٮ۪وان، تُہۍ چھِو جوان، تُہۍ چھِو جوٲنی، تُہۍ چھِو بلوغیت، تُہۍ چھِو شباب، تُہۍ چھِو شباب تیزرس پٮ۪ٹھ، تُہۍ چھِو جوان۔ تُہنٛدٮ۪ن رویَن کُن چھُس وٕچھان، نتہٕ اوس مےٚ حُکُم دیُن تیٚلہِ وٕنکٮ۪نٕے قتل کرنٕکۍ، مگر ترٛےٚ دۄہ دِمہو مۄہلت، اگر سُدھرِو تہٕ سُدھرِو، اگر نہٕ سُدھرییِو تہٕ ترٛیٚیہِ دۄہہِ یِیِو تُہۍ قتل کرنہٕ۔ کٔژِ دۄہہِ؟ ترٛیٚیہِ دۄہہِ۔ وۄنۍ چھِ یِم سٲری جوان یِوان تُلنہٕ، تھاونہٕ جیلس اندر۔ ییٚلہِ جیلس منٛز ترٛاونہٕ چھِ یِم یِوان ترٛٮ۪ن دۄہن یِم جوان، یِم شےٚ جوان، ییٚلہِ جیلس منٛز یِم ترٛاونہٕ چھِ یِوان، اَمہِ پتہٕ چھِ ترٛےٚ دۄہ گژھان۔ ترٛٮ۪ن دۄہن منٛزٕے چھُ یِمن پرٛژھ تہٕ بدلہٕ، اَسہِ مارِ دقیانوٗس، أسۍ نیرو ہِجرت کرنہِ۔ شاباش، أسۍ نیرو؟ ہِجرت کرنہِ۔ أسۍ نیرو، أسۍ کرو ہِجرت، أسۍ بیٚہمو نہٕ ییٚتہِ کینٛہہ۔ کیٛازِ؟ اَتھ چھُ بیٛاکھ اکھ نۄقطہٕ آسان، ییٚلہِ اِنسان تنٛگ یی، ییٚلہِ کُفرٕ سۭتۍ تنٛگ یی، ییٚلہِ فسوٗق سۭتۍ تنٛگ یی، ییٚلہِ ظُلمہٕ سۭتۍ تنٛگ یی، ییٚلہِ جبرٕ سۭتۍ تنٛگ یی، ییٚلہِ نہٕ کِہیٖنۍ چلٮ۪س، پتہٕ کیٛاہ چھُس کرُن؟ پتہٕ چھُس نیرُن اَتہِ۔ گۄڈٕ چھُس وَنُن، ییٚلہِ نہٕ لُکھ مانن کینٛہہ، تَمہِ پتہٕ کیٛاہ چھُس کرٕنۍ کٲم؟ تَمہِ پتہٕ چھِ اَسہِ ہِجرت کرٕنۍ۔ یہِ چھُ پیغمبرانہٕ طرز، یہِ چھُ ؤلین ہُنٛد طرز، یہِ چھُ صحابن ہُنٛد طرز، یہِ چھُ اصحابن ہُنٛد طرز۔ کیٛازِ ہِجرت کٔر سٲنۍ جناب محمد عربی۔ صلی اللہ علیہ وسلم۔ کوٚر نا رسول کریمو تہِ ہِجرت؟ کُس خطیب اعظم، مفتی اعظم، مفتی الاسلام، کائنات ساروی کھۄتہٕ بٔڑ شخصیت، جناب سرور کائنات حضرت محمد عربی صلی اللہ علیہ وسلم۔ یِہوٚے رسول کائنات صلی اللہ علیہ وسلم فرماوان، ییٚلہِ یِم وۄنۍ درٛاے، یِم یہِ راتھ کیُتھ درٛاے پکان پکان۔ کیٛاہ درٛاے؟ ییٚلہِ یِم پکان پکان درٛاے وۄنۍ، وۄنۍ چھِ یِم پکان۔ یِم چھِ ظٲلِم أنٛدۍ أنٛدۍ گِراو کٔرِتھ، ظٲلِم چھِ أنٛدۍ أنٛدۍ نژان۔ أسۍ ہسا وٕچھوکھ یِم اصحابِ کہف، یِم ہسا مارو۔ شاباش، یِم ہسا مارو۔ یِم ترٛاووکھ نہٕ زِندٕ۔ فرماوان رسول کونین صلی اللہ علیہ وسلم، صلی اللہ علیک یا